زندٕ کرُن، سیرت رسول اکرم صلی اللہ علیہ وآلہ وسلم عملی جامہٕ پہناوُن۔ کیازِ؟ کتھٕ ٲسۍ واریاہ کران، کلام ٲسۍ واریاہ کران، تکلمٕچ کمی ٲس تمہِ ساتہٕ عزیزان محترم۔ بلکہ قاضی شرعی یُس کوفس منٛز امہِ ساتہٕ اوس، یہِ اوس امہِ اندازُک فتوا دِوان، امہِ اندازٕچ موٹیویشن پاور اوس أمِس منٛز، امہِ اندازُک بکواس اوس أمِس رسول خدایَن سٕنٛدِ خدایَن ژھُنمُت۔ یہِ اوس نہٕ کٲنٛسہِ دِوان پانس برونٛہہ کنہِ کتھٕ کرنہِ، مگر ییٚلہِ یِمن باسیو یہِ نہٕ اَسہِ کرپٹ گژھِ نہٕ کِہیٖنۍ، یہِ وۄنۍ کیٛاہ کرو، یا چھُ حسین علیہ السلام والسلامس ییٚتہِ سپورٹ کران، یِمو کیٛاہ کٔر کٲم؟ یِمو نی درہم و دینار۔ درہم و دینارٕچ ٹھیٖر ییٚلہِ ہٲوٕکھ، ییٚلہِ أمِس درہم و دینار نِیَکھ، مگر اَمہِ اندازٕ چلٲوٕکھ پالسی عزیزان محترم، یۄس پالسی برابر وٕنکیٚنَس چھِ امریکہ اسرائیل اپناوان، یۄس پالسی وٕنکیٚنَس چھِ آلِ سعود اپناوان، یۄس پالسی وٕنکیٚنَس برطانیہ چھِ اپناوان، یۄس پالسی وٕنکیٚنَس دشمنان اسلام چھِ اپناوان، کہِ ییٚمِس اَتھِ رۄپیہِ ٹھیٖر دِژٕ، أمِس دوٚپُکھ، ہا، یُتھُے أسۍ أمِس نزدیٖک واتو، یا چھِ قاضی، یا چھِ بٔڑ بار ہستی، أمِس نہ ہٮ۪کو نہٕ أسۍ ڈائریکٹ ؤنِتھ کہ جناب، ژٕ رَٹ رِشوت۔ نہ، ژٕ کیٛاہ کٔرۍ زِ؟ أمِس برونٛہہ کنہِ وٲتِتھ دی زِ ژٕ یہِ کُنہِ پٲٹھۍ اَتھٕ منٛزٕ دٲرِتھ، تاکہِ یُتھُے یہِ وٕچھِ یَتھ منٛز آسہِ مال واریاہ، أمۍ سُنٛد ذہن گژھِ اُکنُے مُتوجہ، باقٕے کٲم چھِ اَسہِ پَتہ اَسہِ کیٛاہ چھِ کَرُن۔ یُتھُے یہِ نفر ووت ٹھیٖک، أمۍ دِژ أمِس نِش دٲرِتھ یَتھ ڈَبَس منٛز یِم درہم و دینار ٲسۍ، قاضی شریعتس پیٚیہِ نظر، ہے، یِمَن کیٛاہ چھُ کَرُن، یِم کوٚت ٲسۍ یِنۍ وۄنۍ؟ ہُمۍ تُلۍ نِیِم اَندَر، کَتھ کَرَن وول آو۔ چیلہٕ نا یُس اوس، دوٚپُن، جناب، یہِ چھُ تُہنٛدِ خٲطرٕ۔ یہِ چھُ تُہنٛدِ خٲطرٕ۔ اَمہِ کھۄتہٕ کرو تۄہہِ أسۍ مالا مال۔ صرف دِیِو تُہۍ یُتُے یوت حُکم، امام حسینس خلاف نیرُن چھُ وٕنکیٚنس جہاد، بس۔ قاضی شرعی درہم و دینار وٕچھِتھ، یُس اکھ درس تام، ییٚمۍ علی مرتضیٰ ہس پتہٕ نماز ٲس پٔرمٕژ، ییٚمۍ مسجد کوفس منٛز علی سٕنٛز ماموٗلیت ٲس وٕچھمٕژ، علی سٕنٛز پیروی ٲسٕن کٔرمٕژ، یہِ بدبخت درہم و دینار وٕچھِتھ فتوا بدلاوان، یُس کالہٕ اوس ونان حسینس مدد کرُن گویا رسول خدایس مدد کرُن، رسول خدایس مدد کرُن گویا پروردگار کریمس مدد کرُن، مگر درہم و دینارو بدلو یوٗتاہ ماحول، أمۍ دیُت صُبحس حُکم، یُس تہِ انسان ہسا وقتہٕ کِس بادشاہس یزید ابن معاویہس خلاف نیرِ، سُہ أمِس خلاف جہاد کرُن ہسا چھُ وٲجِب، سُہ قتل کرُن ہسا چھُ وٲجِب۔ بس تمام بے شعور قوم درٛاو، تمام بے شعور قومن تُج امہِ ساتہٕ کٔرٕکھ أتھۍ تھپھ، یا قاضی شریعن دیُت فتوا، یہِ سوٗنٛچُکھ نہٕ کینٛہہ، ہے، یہِ چھُ فرزند رسولس خلاف دِوان، ہے، یہِ چھُ حضرت زہرا سٕنٛدِس لولہٕ گوٚبرس خلاف دِوان، یا چھُ حسینس خلاف دِوان۔ نہ، قاضی شریعن ووٚن، اکھ بیک گراؤنڈ کیٛاہ چھُ، تیوٗتاہ اوس بے شعور قوم، یِمن شعور اوس امہِ ساتہٕ، بصارت ٲس، بصیرت ٲس نہٕ، چشمہٕ آسکھ، گاش اوسُکھ نہٕ، وٕچھان ٲسۍ، مگر سمجھِتھ ٲسۍ نہٕ ہٮ۪کان، بوزان ٲسۍ، فِکرِ اوسُکھ نہٕ تران، یِمو کٔر قاضی شریعت ژَتھ۔ مگر حسین سُنٛد نعرٕ کیٛاہ اوس؟ أسير بسيرة جدي، اے، بہٕ چھُس سیرت پننہِ جد سٕنٛز سیرت زِندٕ کرٕنۍ۔ بہٕ چھُس وٕچھان، وٕنکیٚنَس ہا چھُو تۄہہِ پرٛٮ۪تھ کانٛہہ سُہ حلال یُس میٲنۍ بٔڑۍ بابن تا قیامت حرام چھُ کوٚرمُت، تۄہہِ ہا سُہ، یُس حلال تا قیامت حلال چھُ، تۄہہِ ہا سُہ حرامس منٛز تبدیٖل کوٚرمُت۔ یُس ہا حرام اوسُن کوٚرمُت، سُہ حلالس منٛز تبدیٖل کوٚرمُت، یعنی برعکس کوٚروٕ تۄہہِ۔ نماز ہٲوٕو، اسلامُک لباس ہووُو، جوانس اسلامُک لباس ہٲوِتھ اسلامُک نعرٕ ہووُس، أسۍ ہا اسلام ہاووے، مگر تۄہہِ نا مقصد چھُنہٕ اسلام، تۄہہِ ہا مقصد چھُ پنٕنۍ کُرسی بچاوٕنۍ، تۄہہِ ہا مقصد چھُ پنُن اقتدار زِندٕ تھاوُن، تۄہہِ ہا مقصد چھُ پنٕنۍ گرٕ بَرٕنۍ، تۄہہِ ہا مقصد چھُ جوانس برونٛہہ کُن أمِس پکنہٕ دِنۍ، جوان سٕنٛدٮ۪ن کھۄرن پٮ۪ٹھ تلوار چلاوٕنۍ، أمِس جوانس نہٕ معاشرس سۭتۍ مقابلہٕ کرنٕچ صلٲحیت دِنۍ۔ یِم چھِ تۄہہِ بنٛد تھاوٕنۍ کُنہِ چیٖزس سۭتۍ آوٕرۍ۔ کیٛازِ یہِ چھِ اسرٲیل پالسی اکھ کہِ اگر تۄہہِ کانٛہہ قوم پریشان آسہِ کرُن، تَمہِ قومٕکۍ جوان تھٲیِو کُنہِ کامہِ سۭتۍ مصروٗف۔ ییٚلہِ یہِ مصروٗف گٔے، یِم نہ ہٮ۪کن نہٕ پنٕنۍ نالیج حٲصِل کٔرِتھ کِہیٖنۍ، یِم نہ معاشرٕ ہٮ۪کن نہٕ سمجھِتھ کِہیٖنۍ، یِم نہ پنٕنۍ صلٲحیت ہٮ۪کن نہٕ برونٛہہ کُن لٲیِتھ، یِم نہ پتہٕ معاشرس ہٮ۪کن نہٕ مدد کٔرِتھ، یِم اپاہِج روزن۔ ییٚمہِ ساتہٕ یِمن پٮ۪ٹھ ذمہ دٲری آسہِ، یِم نہ ہٮ۪کن نہٕ کٔرِتھ، بس یِم کرن مٔزوٗریا ؤزوٗریا تہِ کھٮ۪ن، مگر قومس نہ زِندٕ ہٮ۪کن نہٕ یِم کٔرِتھ، لذا تھٲیِوکھ آوٕرۍ۔ گاہے دِنکھ سوشل میڈیا، گاہے دِنکھ باقٕے چیٖز، گاہے دِنکھ باقٕے چیٖز، گاہے ہاونکھ اسلام، گاہے ہاونکھ ٹیکنالوجی، گاہے ہاونکھ باقٕے چیٖز، گاہے ہاونکھ دباو۔ کینٛہہ نتہٕ کینٛہہ مقصد چھِ آسان عزیزانِ محترم کہِ یہِ گوٚژھ کُنہِ پٲٹھۍ دباوس اندر یُن۔ ییٚمہِ ساتہٕ یہِ دباوس اندر یہِ ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ۔ أمۍ سٕنٛز صلٲحیتن پٮ۪ٹھ چھُ اکھ ٹایم اکھ آسان أمِس جوانس، ییٖتِس کالس یہِ پنٕنٮ۪ن صلٲحیتن چھُ ہٮ۪کان استفادٕ۔ یِہے پالسی اپنٲو امہِ ساتہٕ حکوٗمتن۔ یزیدی حکوٗمتن اپنٲو یِہے پالسی امہِ ساتہٕ کہِ قاضی شریک گوٚو، قاضی شریک گوٚو کرپٹ، أمۍ بدلوو فتوا، بے شعوٗر قوم گوٚو کھڑا۔ امہِ انداز گٔے کھڑا۔ یِمو خوف پیوٚو، وُچھمُت اوس کہِ امام علی اوس بار بار حسینس کُن اشارٕ فرماوان کہِ یہِ چھُ سُہ حسین ییٚمِس رسول خدا پننٮ۪ن شانن پٮ۪ٹھ اوس تُلان۔ امہِ پتہٕ اوس فرماوان، "هذا الحسين فاعرفوه"، یہِ چھُ حسین، تہٕ یہِ پہچٲنِو، أمۍ سٕنٛز معرفت کٔرِو حٲصِل۔ مگر اوٚتام ٲسۍ یہِ مانان، وُچھان ٲسۍ، زانان ٲسۍ، مگر قاضی شریک سُنٛد فتوا، تتہِ روٗد پتہٕ امام سُنٛد، رسول خداے سُنٛد فتوا ذہنس منٛز، تتہِ روٗد حکمِ امام پتہٕ ذہنس منٛز۔ لذا چھِ بڑٕ امپورٹنٹ عزیزانِ محترم میٲنِس جوانس خٲطرٕ، اسہِ چھُ وُچھُن، یِتھ کٔنۍ رسول نازنین صلی اللہ علیہ وآلہ وسلم چھُ فرماوان، اگر تۄہہِ درمیان تیُتھ کانٛہہ حدیث واتہِ، تِژھ کانٛہہ عمل واتہِ، یۄس ژےٚ وٲجبات نِش دوٗر کٔری، تِژھ کانٛہہ مجلس وٲتی، یۄس ژےٚ نمازِ صبح نِش دوٗر کٔری، تِژھ کانٛہہ مجلس وٲتی، یۄس ژےٚ فتنہٕ تہٕ فساد تُلِتھ دی، تِژھ کانٛہہ مجلس وٲتی، یۄس ژےٚ محلس منٛز، گامس منٛز، علاقس منٛز، قومس منٛز درار پٲدٕ کرِ، تیُتھ کانٛہہ حدیث وٲتی، ییٚمہِ سۭتۍ تُہۍ اکھ أکِس دُشمن بٔنِو۔ رسول خدا صلی اللہ علیہ وآلہ وسلم فرماوان، میانہِ اُمتیو، تُہۍ مطمئن روٗزِو، سُہ حدیث نہ آسہِ رسول خدایَن بیان فرمومُت، بلکہِ سُہ حدیث تُلِو علی الجدار، سُہ گژھِ دیوارن لگاوُن، ییٚمہِ سۭتۍ فتنہٕ تہٕ فساد آسہِ برپا۔ صلوات کٔرِو، الحمدللہ۔ یُس قرآن چھُ فرماوان، "الفتنة أشد من القتل"، فتنہٕ تُلُن چھُ قتل کرنہٕ کھۄتہٕ تہِ سخت تر۔ کیازِ؟ قاتل ہیٚکہِ اکھ ٲسِتھ، مقتول تہِ ہیٚکہِ اکھ ٲسِتھ۔ مگر فتنہٕ یُس آسہِ، یہِ چھُ گرٕ کٮ۪ن گرن، قبیٖلہٕ کِس قبیٖلس، محلہٕ کِس محلس، علاقہٕ کِس علاقس ہٮ۪کان برباد کٔرِتھ۔ لہذا یہِ فتنہٕ تُلن وول کُس چھُ آسان؟ یہِ چھُ أمۍ سٕے قاضی شرعی سُنٛد نُمٲیِندٕ آسان۔ یہِ چھُ اَمے بنی امیہ حکوٗمتُک کانٛہہ نوٚو شخص آسان، یُس زن تٔتھۍ سیٖرتس پٮ۪ٹھ عمل چھُ آسان کران۔ کیازِ خدایَس چھِنہ عزیزانِ محترم زٕ گرٕ بَرٕنۍ، اکھ جنت تہٕ بیٛاکھ جہنم۔ دپان جنت ونہِ نہٕ پگاہ "هل من مزید"، بیٚیہِ چھا کانٛہہ جنتی ترٛیٚیِوُن یورٕ؟ نہ، بلکہِ جہنم کرِ آلو پگاہ "هل من مزید"، بیٚیہِ چھا کانٛہہ یُس جہنمس خٲطرٕ چھُ، أنِو جلدی، چھُس بہٕ خٲلی، یا "هل من مزید" چھا کانٛہہ؟ جنت ونہِ نہٕ، بلکہِ کُس ونہِ؟ جہنم دی پگاہ آلو، "هل من مزید"، اے چھا سا بیٚیہِ کانٛہہ؟ أنِو جلدی جلدی، ترٛیٚیِوُکھ یور، بہٕ چھُس خٲلی۔ وۄنۍ گوٚو نہٕ جہنمُک شِکم پوٗرٕ۔ سوال کوٚرُکھ أکِس عالمِ دیٖنس، دوٚپُس، جناب، اَسہِ ؤنِو حظ، جہنمس منٛز کۭتۍ ہن ترٛاوَن پتہٕ؟ کٲفِر دُنیا، مجوسی دُنیا، یہودی دُنیا، بٔرِتھ۔ مُسلمان کۭتیاہ؟ مُسلمانن منٛز 73 فرقہٕ، 73 منٛز 72 جہنم، اَکُے فرقہٕ یُس نجات ہیٚکہِ لٔگِتھ۔ یِمن باقین کۭتۍ ہن رَٹہِ جہنم اَتہِ؟ سوالس جواب دِوان۔ دوٚپنس، ییٚمہِ ساتہٕ تُہۍ دیوار چھُو نا وٕچھان، دوٚپمس، جناب، دوٚپنس، دیوار چھُ برابر ٹایٹ آسان، پلستر کٔرِتھ، سیرِ کٲم کٔرِتھ، بیٚیہِ دوٚپمس، اہن حظ۔ دوٚپمس، پتہٕ چھُو تُہۍ اَتھ کیُل والان۔ یہِ کیُل کپٲرۍ پنٕنۍ جاے کڑان؟ کیُل کپٲرۍ اَتھ پنٕنۍ جاے؟ دوٚپمس، یِتھَے کٔنۍ چھِ جہنمٕچ مثال۔ یوٗت اَتھ منٛز ترٛاوان روزِ، تیوٗت روزِ سُہ وسیع سے وسیع تر۔ سُہ زانٛہہ بَرنہٕ یی نہٕ۔ کیازِ شاید چھُ خدا بہتر زانان کہِ قسیم النار والجنہ، علی چھُ سُہ شخصیت، یہِ چھُ سُہ صراط المستقیم، یہِ چھُ سُہ وَتھ، یہِ چھُ سُہ رہبر، یُس پگاہ جنتین تہٕ جہنمین درمیان تقسیٖم۔ صلوات بٔرِو محمد۔ بس عزیزانِ محترم، تُہنٛز زحمت پٮ۪ٹھ تمام عرض اوسُس کران۔ آغازِ کربلا یُس زن چھِ، مقصدِ کربلا یُس زن چھِ، مقصدِ حسینُک آغاز یُس زن چھِ، سُہ چھُ یِہوٚے کہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم سیرت گٔژھ عام گژھٕنۍ، رسول نازنین صلی اللہ علیہ وآلہ وسلم حکم گٔژھ عام گژھُن، اسلام گوٚژھ گرن منٛز زندٕ گژھُن۔ توے چھُ علامہ استاد جواد نقوی صٲب فرمان، سُہ کُس مجلسٕے چھِو تُہۍ کران، یُس مجلس نہٕ وقتُک حسینی پٲدٕ کٔرِتھ، یُس مجلس نہٕ حبیب ابن مظاہر پٲدٕ کٔرِتھ، یُس مجلس نہٕ حُر ہیٚکہِ پٲدٕ کٔرِتھ، یُس مجلس نہٕ اورٕ محمد ابن فیروق ہیٚکہِ پٲدٕ کٔرِتھ، یُس مجلس نہٕ وہب کلبی ہیٚکہِ پٲدٕ کٔرِتھ، سُہ کُس مجلس؟ مجلس کرن سٲلِم، مگر مجلس یِہٕنٛزٕے آسہِ تہٕ لہذا عزیزان محترم، آز چھِ شب شہادت جناب مسلم بن عقیل۔ قرآنس منٛز چھِ آیہ کریمہ دپان، یُس تہِ خدایہِ سٕنٛزن آیتن عظمت چھِ دِوان، ومن شعائر اللہ، یُس تہِ شعار خدا، آیت خدا، نشٲنی پروردگارن یُس تہِ عظمت چھِ دِوان، تٔمۍ سٕنٛز عظمتُک ذمہ دار چھُ پانہٕ پروردگار کریم آسان۔ علماء پتہٕ تفسیرن منٛز بیان کران، دپان یِم نشٲنی پروردگار چھِ کیٛاہ؟ اولاً چھِ تمام کائنات یہِ نشٲنی پروردگار، کیٛازِ تمیُک خالق چھُ پروردگار کریم۔ تمام چھِ نشٲنی پروردگار۔ یہِ کینٛژھا أسۍ وٕچھو پٲدٕ، امیُک پٲدٕ کران وول چھُ پروردگار۔ گوٚو یہِ چھِ تمام نشٲنی تٔمۍ سٕنٛز، مگر کینٛہہ نشٲنی چھِ تِم یِم خاص چھِ آسان۔ یِمو منٛزٕ گۄڈٕنِچ خاص نشٲنی خانہ کعبہ آسُن، دوٚیِم نشٲنی کعبُک بچاون وول آسُن، ترٛیٚیِم اہم تریٖن نشٲنی مسجد شریف آسٕنۍ۔ امہِ پتہٕ یۄس زن ساروی کھۄتہٕ مہم تریٖن نشٲنی چھِ، ییٚمۍ زن کعبہٕ تہِ زِندٕ تھوو، کعبہٕ کِس بناون وٲلۍ سُنٛد مِشن تہِ زِندٕ تھوو، مولودِ کعبہ سٕنٛز محنت تہِ ییٚمۍ رتھِ کھٲج، ییٚمۍ زن تمام انبیاہن ہٕنٛز محنت رتھِ کھٲج، سُہ کُس نشٲنی چھِ؟ سُہ چھِ سُہ نشٲنی عزیزان محترم آسان، سُہ چھِ سُہ جاے آسان یتھ جایہِ زن رسول خداے سٕنٛدِس ٹٲٹھِس نواسس امام حسین سٕنٛدٮ۪ن مصیبتن پٮ۪ٹھ چھُ یِوان گِریا، یتھ أسۍ پننہِ زبٲنۍ منٛز چھِ امام بارگاہ ونان، یا حضرت زہرا سُنٛد دروازٕ چھِس، یا حضرت زہرا سُنٛد گرٕ چھِس۔ یہِ کینٛژھا ناو دِموس، روضہ رسول دِموس ناو، روضہ علی دِموس ناو، حرم مطہر دِموس ناو، 14 معصومن ہُنٛد گرٕ دِموس ناو، یہِ کینٛژھا تُہۍ اتھ ناو دِیِو، تمام چھِ منسوٗب 14 معصومن سۭتۍ آسان۔ کیازِ عزیزان محترم، آز چھِنہٕ شبِ جمعہ، وٕچھِو تُہۍ، سٲلِم پیغمبر چھِنہٕ رسول خداے سٕنٛزِ قبرِ پٮ۪ٹھ واتان۔ سٲلِم امام چھِنہٕ شبِ جمعہ رسول خداے سٕنٛزِ قبرِ پٮ۪ٹھ جمع گژھان۔ علی مرتضیٰ سٕنٛزِ قبرِ پٮ۪ٹھ چھِنہٕ امہِ دۄہ جمع گژھان، عزیزان محترم۔ فاطمۃ الزہرا سٕنٛز ویران قبرِ پٮ۪ٹھ چھِنہٕ سٲلِم جمع گژھان، مگر یہِ چھِ امام بارگاہ، یُس تہِ لول یِمن جاین بنہِ نا، امہِ سٕنٛزِ عظمتُک ذمہ دار چھُ خدا۔ کیازِ امام جعفر صادق علیہ السلام فرماوان، ییٚمہِ ساتہٕ تُہۍ کانٛہہ نیک کٲم ٲسِو کران، تُہۍ نہ ٲسۍزیو نہٕ وٕچھان لوٗکھ کیٛاہ چھِ وَنان۔ کیازِ لوٗکن ہٕنٛزو زبٲنو نِش نہ ہیٚکہِ نہٕ پیغمبر تہِ محفوٗظ روٗزِتھ۔ یِمو ہا پیغمبرن تہِ تان دِتۍ، حتیٰ کہِ أڑۍ ٲسۍ تِم بلایہِ، یِمو زن رسول خدایس، علی مرتضیٰ، امام حسن مجتبیٰ برابر تَتھ کربلا یہِ لفظ ٲسۍ وَنان، یا رسول، اگر تُہۍ سون مشورٕ ؤنِو، یِتھ کٔنۍ کٔرۍتو۔ یعنی رسول خدایس ٲسۍ دپان یِم مشورٕ، یُس زن کائناتُک خبیٖر، کائناتُک طبیب اوس، أمِس تہِ ٲسۍ اِنسان مشورٕ دِوان۔ لہذا عزیزان محترم، ییٚمہِ ساتہٕ تہِ کُنہِ جوانِ کامہِ لول بَرو، اَتھ چھِ اکثریت مُخٲلِف آسان، اقلیت چھِ اَتھ سپورٹس منٛز آسان۔ ؤلِو حسین سُنٛد مِشن وٕچھِو، ییٚلہِ کربلا ووت، گٹان گٹان وٕچھِو تُہۍ اَتھ مِشنس، حسینس 72 مدد کران۔ اکثریت خلاف آسان، اقلیت سۭتۍ آسان، مگر خدا چھُنہٕ اکثریت وٕچھان، خدا چھُنہٕ کوانٹٹی وٕچھان، خدا چھُ کوالٹی وٕچھان، چھُ صلٲحیت وٕچھان۔ کٔمۍ سٕنٛدِ اَتھٕ کۄس کٲم یی، خدا چھُ تٔمِس سۄے صلٲحیت عطا کران۔ لہذا پزِ شُکرِ خدا بجا اَنُن، ییٚمہِ ساتہٕ یِم گُناہ گار اَتھ آسن وۄتھان حضرت زہرا سٕنٛدِس گرس لول برنہٕ خٲطرٕ۔ تہٕ حضرت زہرا بٔرِو دُنیا آخرتس منٛز لول۔ واللہ، تُہۍ چھِو دِل کوٗتاہ شاد گژھان۔ یہِ گوٚو اَسہِ گُناہ گارس، مےٚ نابکارس، جٲہلس، بچس، عام اِنسانس ییٚلہِ حضرت زہرا سُنٛد گرٕ وٕچھِتھ یوٗتاہ دِل شاد گژھِ۔ مےٚ پانہٕ سوٗنٛچِو، ییٚلہِ یور حضرت زہرا آسہِ یِوان، تس کوٗتاہ آسہِ دِل شاد گژھان۔ مےٚ کَمہِ انداز گژھِ دِل شاد گژھُن؟ ییٚلہِ تُہۍ مجلس چھِو نا کران، میانیو عزیٖزو، وقت چھُ واریاہ کم، کیازِ مےٚ چھُ بیٚکِس جایہِ واتُن، حضرت زہرا کٔرِو سون قبوٗل۔ ییٚلہِ مجلس تہٕ اہتمام چھُ نا گژھان، تۄہہِ چھُو پتہ اتھ منٛز کم چھِ یِوان؟ بس یہِ اکھ جملہٕ تاکید چھُس پننٮ۪ن یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن ہمسِنن کران۔ کِہیٖنۍ اگر نہٕ میانہِ اَمہِ شورٕ تل یاد روزیو، یہِ اکھ لفظ تھٲیزِ یاد، یہِ بہٕ بیان چھُس کران، یہِ مےٚ بیان چھُ کرُن۔ تِکیازِ وۄنۍ چھِ اَسہِ 2 رٮ۪تن تہٕ 8 دۄہن تِمن ایامن منٛز گژھُن، یِمو ایامو، اللہ اکبر، خۄدٲیی زِندٕ تھٲو، یِمو ایامو کائنات زِندٕ تھٲو، یِمو ایامو اَکہِ طرفہٕ دُنیا بچوو، بیٚکہِ طرفہٕ دُنیا پتہٕ تھوو۔ ییٚلہِ شام پھیٖرِتھ آو نا، ییٚلہِ تیُتھ أسۍ بنو کہِ مسلم آسہِ نماز پران، پٔتۍ کِنۍ آسہِ ہجوٗم، سلام پھِرِ تہٕ پتہٕ آسہِ تنِ تنہا۔ نہ عزیزانِ محترم، یِمن دۄہن منٛز دۄہن چھُ تیُتھ گژھِ کہِ اَسہِ آسہِ یہِ امام بارگاہ تنہا، أسۍ آسو گرن منٛز آرام ترٛاوان۔ نہ توجہ کٔرِتھ عزیزانِ محترم، ذہن واتنٲوِتھ اَسہِ یِمن ایامن منٛز چھُ گژھُن۔ ییٚلہِ شام رہا گٔژھِتھ امام زین العابدین تشریف انان، ٲسۍ علماء بیان کران، دپان، کِہیٖنۍ نَے پٔرِو، مجلس منٛز گٔژھِو واپس ضروٗر پتہٕ۔ پتہٕ یِوان اکھ عاشق حسین، عزادار حسین، محب حسین یِوان۔ السلام علیک یا زین العابدین ابن رسول اللہ، سلام کرنس۔ یُتھُے سلام بجاوِ، مولا، یہِ چھُم دعوت نامہٕ، یہِ چھُ رۄکڑٕ، بچس چھُم پگاہ خانٛدر، تُہۍ تہِ حض أنۍزیو تشریٖف۔ اور یُتھُے امامن یہِ دعوت نامہٕ روٚٹ، امام چھُ اوٚش کھالان، امام چھُ زار زار ودان، امام چھُ گِریہ کران۔ مولا، تُہۍ کیٛازِ گِریہ فرماوان؟ میٲنِس باب سٕنٛدِ عزادارا، یَنہٕ مےٚ کربلا وُچھ، یَنہٕ مےٚ کربلا پٔرِتھ گوٚو نا، یَنہٕ مےٚ بابہٕ شہیٖد کوٚرُکھ نا، یَنہٕ مےٚ چچہِ بابس شانہٕ قلم کٔرِکھ نا، یَنہٕ مےٚ سکیٖنہٕ زِندانس منٛز دفن کٔر، تَنہٕ کر وُچھتَس بہٕ ژےٚ خوشی ہٕنٛدٮ۪ن دعوتن منٛز گژھان۔ دپان، یہِ درٛاو سٮ۪ٹھاہ دِل ملوٗل واپس۔ واپس ییٚلہِ آو، بچہٕ سُنٛد خانٛدر جلدی کٔرِتھ سوٚمبرٲیِن کینٛہہ جوان، کینٛہہ مومِن سوٚمبرٲیِن، یہِ مجلس گژھِ نا کرٕنۍ، یَتھ گژھِ نہٕ وٕچھُن کۭتیٛاہ آے، یہِ گژھِ وٕچھُن توفیٖق کس میلہِ، 10 یِن مجلس گژھِ کرٕنۍ۔ اتھ ہا چھِ یِوان کٕم تام عزیزانِ محترم، مگر تیٚلہِ ییٚلہِ خلوٗص آسہِ، ییٚلہِ بدون ریا آسہِ، بغیر فطرت تہٕ شیطانت ییٚلہِ یہِ آسہِ، تیٚلہِ وٕچھِو تُہۍ اَتھ کٕم چھِ بوزَن وٲلۍ آسان، کٕم چھِو تۄہہِ آسان اَتھ پرٛاران، تُہۍ کیٛاہ بوزِو سٲنِس حسین سٕنٛدِس ناوَس پٮ۪ٹھ۔ أمۍ کٔرۍ کینٛہہ جوان، کینٛہہ مومِن جمع، دوٚپنکھ، ماحول چھُ امام حسین سٕنٛدٮ۪ن آل و عیال، امام زین العابدینس مُخٲلِف۔ اگر أسۍ ظٲہِرن مجلس کرو، اَسہِ آو گرفتار کرن، کیازِ اَڑٮ۪ن ٲسۍ زبان نِوان ژٔٹِتھ، اَڑٮ۪ن ٲسۍ أچھ نِوان کٔڑِتھ، اَڑٮ۪ن ٲسۍ نرِ نِوان ژٔٹِتھ، دپان ٲسۍ، حسین، حسین دِمو نہٕ کرنہٕ، مگر یہِ اوس محب حسین۔ أمۍ کٔرۍ کینٛہہ تیار، دوٚپُس، زیرِ زمیٖن، انڈر گراوُنٛڈ چھُ کمرٕ اکھ اَسہِ، أسۍ ہا أتی کرو مجلس، أتی چھِ اَسہِ مجلس کرٕنۍ۔ یِم گٔے آمادٕ، وۄنۍ لیوٚکھُکھ دعوت نامہٕ، گوٚو در خدمت امام زین العابدین۔ بس، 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 یُتھُے در خدمت امام زین العابدین ووت، اللہ اکبر۔ مولا، أزیُک دعوت کٔرِو حض قبوٗل۔ آز چھی نہٕ مےٚ خوشی ہُنٛد دعوت، آز چھِ چٲنِس باب سٕنٛزِ مجلس منٛز تشریٖف اننُک دعوت۔ مولا، دعوت رٔٹٕن، قبوٗل کوٚرُن۔ دوٚپنَس، بہٕ واتہٕ، بہٕ اَنہٕ تشریٖف۔ بس مجلس ییٚلہِ لٔج، فرشِ عزا ییٚلہِ بِچھووُکھ، مولوی صٲب چھُ مجلس پران۔ اَمہِ پتہٕ یِتھ کٔنۍ سانہِ زبٲنۍ منٛز مرثیہ لگہِ، یِتھَے کٔنۍ عربی زبٲنۍ منٛز لاگَکھ مرثیہ پرنہِ۔ امامن اوس نا تشریٖف اوٚنمُت، کیازِ ییٚلہِ تہِ کانٛہہ بٔڑ شخصیت اَسہِ یِوان چھِ مجلس منٛز، أسۍ کیٛاہ چھِ أمِس ہیوٚر کُن جاے تھاوان؟ امامس ٲس وۄنۍ ہیوٚر کُن جاے شیرمٕژ، امامن اوس اَتی تشریٖف تھوومُت۔ اللہ اکبر۔ مگر ییٚلہِ وۄنۍ مرثین ہُنٛد وقت ووت، دردُک وقت ووت، مصیبت امام حسینٕنۍ پرنُک وقت ووت، اَمہِ ساتہٕ چھِنہ واویلا وۄتھان، اَمہِ ساتہٕ چھِنہ حسین حسین گژھان، اَمہِ ساتہٕ چھِنہ وا زینبا گژھان، اَمہِ ساتہٕ چھِنہ کٲنٛسہِ ہٕنٛز صدا اَسہِ کنن گژھان، یُس کران چھُ آسان پوٚترو پوٚترو۔ کانٛہہ چھُنہٕ آسان کران بایو بایو، کانٛہہ چھُنہٕ آسان کران بابو بابو۔ دپان یہِ چھُ ییٚتہِ واویلا ووٚتھ، یُتھُے پرٛٮ۪تھ کانٛہہ چھُ حسین سٕنٛدِ ناوٕ اوشاران۔ دپان تانۍ آیہِ صاحبِ خان، أمۍ دوٚپ، بہٕ وٕچھِ امام کوٚت گٔے۔ اَتہِ وٕچھ نہٕ امام پننہِ جایہِ تشریٖف تھٲوِتھ کِہیٖنۍ۔ یا گوٚو پریشان، عزادارٕے حض گوٚو پریشان، دِل گوٚو سٮ۪ٹھاہ غمگیٖن، پان لوٚگ مارنہِ، ماتم لوٚگ کرنہِ، دوٚپُن، خۄدایا، ہے مےٚ کُس خطا گوٚو، امام گٔے شاید ناراض۔ ہے دٔچھِنۍ تہِ ژھانٛڈان، کھووُر تہِ ژھانٛڈان، أکسٕے أکسٕے وَنان، ہے امام کوٚت سا گٔے؟ ہے ژےٚ ما وٕچھتَن امام کوٚت گوٚو؟ تہٕ واتان لاران لاران دروازس پٮ۪ٹھ واتان، اَتہِ کیٛاہ وٕچھُن؟ ہے ییٚتَس عزادارو تُہۍ یِم کھۄربانہٕ چھِو نا تھاوان، اَتہِ وٕچھُن امام زین العابدین أتی زٔمیٖنَس پٮ۪ٹھ پَنٕنۍ عبا ترٛٲوِتھ بِہِتھ۔ مولا، مولا، مےٚ کُس خطا چھُ؟ مولا، تُہۍ أنِو اندر تشریٖف۔ مولا چھُس فرماوان، بس بہٕ چھُس انتظار، تُہۍ أنِو قبوٗل۔ یہِ گوٚو وَدُن، مولان فرمووُس، دوٚپنَس، یُتھُے تُہۍ لٲگِو نا میٲنِس باب سٕنٛدِ مُصیٖبت پھیرٕنۍ۔ ژےٚ چھےٚ یہِ پتہ، اَکہِ ساتہٕ آو نہ بٔڑۍ بب رسوٗلِ خۄدا، عمامہٕ ترٛووُن پتھر۔ اَکہِ ساتہٕ آو نہ شیرِ خۄدا، ننہِ ووٚن یَتھ دٲیرَس منٛز نیرٕ کران پوٚترو پوٚترو۔ اَکہِ ساتہٕ آو نہ حسنِ مُجتبیٰ، یُس ہسا ہٕنٛدِس دٲیرَس پھیران بایو بایو کران۔ دوٚپنَس، مگر میٛٲنۍ دٮ۪د حضرت زہرا آیہِ نہ، تٔمۍ روٚٹ رُمال۔ پرٛٮ۪تھ کٲنٛسہِ گٔیہِ برٛونٛٹھ کُن۔ اے تلا حسین سٕنٛدِ ناوٕ دِیِو اکھ أچھ قطرٕ۔ اے تلا حسین سٕنٛدِ ناوٕ اللہ اکبر۔ حضرت زہرا چھِ یِوان۔ یہِ چھُ اوٚش آسان منٛگان۔ یہِ دَپان، مےٚ نہ کِہیٖنۍ ضروٗرت۔ تلا حسین سٕنٛدِ ناوٕ اکھ أچھ قطرٕ دِیِو۔ اے چھاکہٕ عزادارو، میٛٲنۍ جوٲنی فدا، میون عیال فدا، میون زُو فدا تِمن أچھن، یِم اکھ أچھ قطرٕ وٕنکیٚنس دِن۔ ؤلِو غریٖب مُسلِم سٕنٛدِس ناوس پٮ۪ٹھ اکھ أچھ قطرٕ۔ اللہ اکبر۔ ییٚلہِ بم پٮ۪ٹھ دِتُکھ دٲرِتھ، سر ییٚلہِ جُدا آس کرنہٕ، یا آو مُسلِم سُنٛد سر اَمہِ اندازٕ جُدا کرنہٕ، نتہٕ آو کربلاہس منٛز امام حسین سُنٛد سر اَمہِ اندازٕ جُدا کرنہٕ کہِ أمۍ سُنٛد بدن اوس پارٕ پارٕ گوٚمُت، زخمو سۭتۍ اوس چوٗر گوٚمُت، وۄنۍ اوس نہٕ زخمو سۭتۍ کانٛہہ جاے روٗزمٕژ۔ اللہ اکبر، اللہ اکبر، اللہ، اللہ اکبر۔ آغازِ محرم چھُ استقبال کوٚر امام حسینن۔ تۄہہِ چھُنا مضموٗنن منٛز بوٗزمُت، تۄہہِ چھُنا ذاکریٖنن منٛز بوٗزمُت، مرثین منٛز چھُنا بوٗزمُت، مصنف کیٛاہ لیکھان؟ دَپان حضرت زہرا چھِ آسان پرٛٮ۪تھ کُنہِ ماتم سرایہِ پھیران۔ بہٕ وٕچھِ کٔمۍ کٔمۍ بِچھوو فرشِ عزا، بہٕ وٕچھِ کٔمۍ کٔمۍ کٔر تیٲری میٲنِس حسین سٕنٛدِ ناوٕ۔ ؤلِو حض حسین سٕنٛدِ ناوٕ دِمو اکھ أچھ قطرٕ حضرت زہرا۔ دوٚپمَس، یا زہرا، یا زہرا، نہ توسل کروس، اللہ اکبر، نہ کُس کُس آمُت توسل کرنہِ یور، نہ کُس کُس آمُت یا فاطمۃ الزہرا، نہ عزیزو ونان ونان کرو نہ توسل، خدا پانہٕ فرماوان۔ دپان یہِ حدیث قدسی یس منٛز، ییٚلہِ نہٕ کٕہٕنۍ دعا آسہِ مستجاب گژھان، تیٚلہِ ٲسۍ زن امام حسینٕنۍ دٮ۪د وسیٖلہٕ تہٕ شفیع انان۔ اللہ اکبر۔ ؤنِو حضرت زہرا وسیٖلہٕ تہٕ شفیع، بٮ۪مار تھاوُکھ مدِ نظر، پنٕنۍ حاجات تھٲیِو مدِ نظر۔ حضرت زہرا کٔرِو دیٖنہِ دُنیا آباد، جوانن ہُنٛد بہار آیو۔ یا فاطمۃ الزہرا، یا بنت رسول اللہ، یا حجۃ اللہ علی خلقہ، یا سیدتنا و مولاتنا، انا توجہنا واستشفعنا وتوسلنا بک الی اللہ وقدمناک بین یدی حاجاتنا یا وجیہۃ۔ یُس یُس یژھان کربلا گژھُن، یُس یُس یژھان دیٖنہِ دُنیا آباد گژھُن۔ یا وجیہۃ عند یا وجیہۃ عند اللہ۔ اے پریشٲنی کٔرِو حضرت زہرا دوٗر، مشکلات کٔرِو آسان۔ یا وجیہۃ عند اللہ۔ نہ یہِ کُس پوٚتُر موج چھِ، ییٚلہِ حسین سُنٛد سر جُدا کوٚرُکھ؟ ژےٚ چھا کانٛہہ پوٚتُر موجا؟ نہ بہٕ کَرٕ پوٚتُر ماجٮ۪ن حالہ، یِم ہٮ۪کَن سَمجھِتھ پوٚتُر دۄد کَم چھِ وَنان۔ پوٚتُر مولٕے زانہِ، یہِ أچھِ گاش راوُن کَتھ چھِ وَنان۔ یہِ زانہِ علی مرتضیٰ، ییٚلہِ شُمرَن حسین سُنٛد سر جُدا کوٚرُکھ، یِتھ کٔنۍ آسہِ ہے نجفَس منٛز لَرِ لَرِ پھیران۔ یہِ زانہِ رسوٗلِ خۄدا، ییٚلہِ ننہٕ وورُے تہٕ وۄڈنہٕ ییٚمہِ ساتہٕ شُمرَن کربلا سیدنا حسین بنوو۔ اللہ اکبر۔ سر ییٚلہِ جُدا کوٚرُکھ، وۄنۍ آو حُکُم دِنہٕ، نہ کانٛہہ ریش سفیدا چھا؟ امام حسین 57 وُہُر ریش سفید۔ یہِ اوس پۄترٕ مول، یہِ اوس کورِ مول۔ مگر مرگن اوس یوٗتاہ ڈُکرومُت۔ حضرت عباس سٕنٛدِ مرگہِ سۭتۍ اوسُس قبرس کَب گوٚمُت۔ علی اکبر نہِ مرنہٕ اوسُس أچھن گاش ژوٗرمُت۔ وۄنۍ ییٚلہِ سر جُدا کوٚرہَس، حُکُم دِتُکھ، یِم تِم گُرۍ برٛونٛٹھ کُن، تِم ظٲلِم برٛونٛٹھ کُن، یِمن گُرٮ۪ن نال چھِ لٲگِتھ۔ اے، یُتھُے یِمو ظٲلمو یِم نالہٕ وٲلۍ گُرۍ أنۍ، تِم آسہٕ تھٲومٕتۍ أڑۍ گُرۍ اِمام حُسینَس دٔچھنہِ طرفہٕ، أڑۍ گُرۍ اِمام حُسینَس بدنَس کھوورِ طرفہٕ۔ اللہ اکبر، اجرکم اللہ۔ شاید چھُنہٕ مےٚ تگان پَرُن، بہٕ ژٕ بوٗزِ نہٕ زہرا لگہِ مٲلۍ۔ ییٚمہِ ساتہٕ یِمو گُریو منٛزس روٚٹ اِمام حُسین سُنٛد سرِ روٚستُے بدن، یُس تیٖرو تہٕ تلوارو اوس زخمی کوٚرمُت۔ وۄنۍ کیٛاہ حُکُم دِتُکھ؟ دوٚپنکھ، پھِرنٲیِوُکھ اِمام حُسین نہِ بدنہٕ بیٚیہِ یِم گُرۍ۔ اے عزادارو، اے یُتھُے یِم نالہٕ وٲلۍ گُرۍ اِمام حُسین نہِ بدنہٕ پیٚٹھۍ پکان، اِمام حُسین نِس بدنس پٮ۪ٹھ ییٚمہِ ساتہٕ گُرۍ سُمہٕ پٮ۪وان، اِمام حُسین نہِ بدنٕکۍ اعضا ییٚلہِ جُدا چھِ گژھان، دَپان اَمہِ ساتہٕ زٔمیٖنہِ منٛز، اَمہِ ساتہٕ آسمانہِ منٛز اوس اَکُے آلو گژھان، یا حُسین، یا حُسین، یا حُسین۔ مگر پۄترٕ ماجَن، اللہ اکبر، اے ییٚلہِ یہِ اِمام حُسینُن بدن گُرۍ سُمو سۭتۍ پامال کوٚرُکھ، اَمہِ پتہٕ ییٚلہِ وۄنۍ دفناونہٕ چھُ اَنہٕ وٲلۍ وازٲرۍ نا، بٔنی اسدن ما اوس یِوان حساب، یہِ کُس بدن چھُ، یَتھ کُس ناو دِمو؟ امام زین العابدین ییٚلہِ تشریٖف اوٚنُکھ، دوٚپنکھ، ؤلِو بابا، تُلِو یہِ بدن، یہِ چھُ میٲنِس چچہِ بابس حضرت عباس سُنٛد بدن، کٔرِو دفن۔ اجرکم علی اللہ، اجرکم علی اللہ۔ تُلِو، یہِ چھُ میٲنِس اَڈٕ وٲلِس غلامس علی اصغر سُنٛد بدن، کٔرِو دفن۔ تُلِو، یہِ گوٚو علی اکبرُن بدن، کٔرِو دفن۔ دَپان ییٚلہِ تمام بدن کرنٲوِکھ دفن، اللہ اکبر، پرٛٮ۪تھ کٲنٛسہِ پوترٕ وٲلِس ترٛٲوِن خدا پوترٕ سایہِ بان۔ پرٛٮ۪تھ کٲنٛسہِ ترٛٲوِن پوترٕ سایہِ بان۔ یِمن نہٕ چھُ تِمن کٔرِن اولادِ صالح عطا۔ وۄنۍ دیُت امام زین العابدیٖنن حُکُم، زٕ رٮ۪وایت، دوٚپنکھ، أنِو چٹٲے یوٗرۍ، بیٛاکھ رٮ۪وایت، أنِو میٛٲنۍ عبا یوٗرۍ۔ مولا، أتھۍ پٮ۪ٹھ ییٖتیٛاہ شہیٖد دفن کٔرۍ، کٲنٛسہِ خٲطرٕ مٔنٛگِو نہٕ تۄہہِ یہِ عبا، کٲنٛسہِ خٲطرٕ مٔنٛگِو نہٕ تۄہہِ یہِ چٹٲے۔ دوٚپنکھ، ہے ؤلِو، ہے وۄنۍ چھُ میٛٲنِس غریٖب بابس، ہے وۄنۍ چھُ میٛٲنِس مظلوٗم بابہٕ سُنٛد بدن تُلُن۔ دَپان ٲسۍ ییٚلہِ بابہٕ سٕنٛدِ بدنٕکۍ پَنٛد پَنٛد سوٚمبرٲوِتھ، یِم اَتھ عبایہِ منٛز جمع کٔرِتھ۔ واے، امام زین العابدین سٕنٛز بے کسی۔ ییٚلہِ تُلِن، اَکہِ طرفہٕ چھِ یہِ عبا تُلان، بیٚکہِ طرفہٕ چھِس بابہٕ سٕنٛدِ بدنٕکۍ پَنٛد پٮ۪وان۔ اَمہِ طرفہٕ تُلان، بیٚکہِ طرفہٕ چھِس پٮ۪وان۔ خۄدا زانان، کِتھ کٔنۍ آسہِ ہے أمۍ گوٚبرن، کِتھ کٔنۍ آسہِ ہے أمۍ جوانن اَمہِ ساتہٕ بابہٕ سٕنٛدِس اَتھ توبوٗدس نکھ دیُتمُت، کِتھ کٔنۍ آسہِ ہن قبرِ تام بابہٕ سُنٛد جنازٕ واتنومُت۔ مگر ییٚلہِ وٕچھُن، قبرِ ہنا ٲس تیار، اَتہِ ییٚلہِ اَتھ قبرِ کُن نظر ترٛٲو، مستُک زحمت تمام۔ ییٚلہِ نظر ترٛٲو، اَتہِ وٕچھُن اَکہِ طرفہٕ علی مرتضیٰ لیلہٕ کران، بیٚکہِ طرفہٕ بوے حسن مجتبیٰ لیلہٕ کران، بیٚکہِ طرفہٕ وۄنۍ ننَے رسولِ خدا یہِ پرٛاران۔ مگر وای، ہے پترٕ ماجن ما چھُ آرام؟ ہے پترٕ ماجن چھُنا پترٕ دود ٹکراوان؟ ہے پترٕ ماجن چھُنا پترٕ دود خم کران؟ اَتہِ کیٛاہ اوس؟ پترٕ مول کھۄرو حضرت حسینس نرِ دٲرِتھ پرٛاران۔ ألا لعنة الله على القوم الظالمين وسلام على الذين ظلموا.